हे राठ बेवन बस ए ई क्या भाया बस कमई की मेवी खात काश करी छई ना करिन काश करी ना नादिनी शम त्रावई मेचस परखई शम करनमच एजगे पेड येचे खात बकाराय से तेचे खात त्राव जमीनस हां काशकार बाय पन्नी मेचसुन टेस्ट अन्ना पन्न जिलस मंस नजदीकी सॉइल टेस्टिंग लेबोरेटरी मंस करने वित तो मुकवी आंसरन नमी तो कुलियन हंस तरक्की विचित रलाव जरूरत मुताबिक मुकवी आंसर तो आ यन सल्फर जिंक तो बोरन ही मुकवी आंसर नजरअंदाज गसन खाद आर्गेनिक खाद मुनासिब तरीकस में इस्तेमाल करने से बनायो जमीन जरखेज पैदावरियत बढ़ायो लागत करियो कम तो मलल विदेशी जर मुबादल बचावनस में करियो मदद तो आ तिमन खादन दियो तरजी यम कम रफ्तार नाइट्रोजन फरहम करांच मिसाले यूरिया या नीम रलाय से तो करियो वतरन पेट यूरियो छिड़काव ए वाह जुक बेशक समझदार बनियो मत मजीद जानकारी खतर करियो डिस्ट्रिक्ट एग्रीकल्चर अफसरस या किसान कॉल सेंटर से रब्त कायम السلام علیکم دوستو پروگرام کرشی درشن ہیت چھ تہند خدمت مز حاضر تہند خوش آمدید کران ازکس یت پروگرامس مز دوستو ونکس سرسی ملکس مز اکس کت کن زیادہ زون دن سو گئی سوائل ٹیسٹنگ یعنی زمین ہند تجزی مانتو یہ اک تحریک بنیم پور ملکس مز تو الحمد للہ وہ زمیندار تہ فکر تورمت کہ یہ زن یہ سوائل ٹیسٹنگ یہ کچھ اہم تاز ام سک زمین ہند نبز لبن ات مز کس جز کتس مقدارس مزہ کوتا یور ترا چاہے گر پہن استعمال کرو یا کیمیائی کھادن ہند استعمال کرو مزید کیا اہمیت افادیت ات سوائل ٹیسٹنگ یعنی زمین ہندس تجزیس یہ ساری جانکاری پیش پروگرام کس یت سیگمنٹس من معیاری تو زیادہ پیداوار حاصل کرنے باپت یت تحقیقی تو تجرباتی عمل ہند خاطر خواہ نتیجہ برآمد سپدمت تت سائنسی طور طریقن پیٹھ زمین ہز پیداواری صلاحیت بد کڑنے باپت تو خادن ہند مناسب تو موقول استعمال باپت سوائل ہیلتھ ٹیسٹ کرنچ عمل زبردست کارآمد عمل ماننے یوان یم کے بدولت خادن ہند صحیح تو مناسب استعمال ممکن سپدمت چھو مختلف فصلن میون تو سبزین ہند معیار تو پیداوار ہرراونہ باپت زمین مز موجود معدنیات تو کیمیائی جز بروئے کار انن تو تمہ حساب خادن ہنز ضرورت مطابق استعمال کرنے سیت چھو کاشتکارس سٹھے فائدہ حاصل سپدنچ آش ہریمت زمین ہنز پرکھ کرت زمین مز پیداواری صلاحیت پائی کڑنچ عمل سیت چھو کاشتکار زمین ہن صحت تو مزاج مطابق مختلف فصلن ہن کاشت کران تو یت پر چی بہتر پیداوار تے حاصل سپدان محدود کیمیائی خادن ہن استعمال یت کاشتکارس پونس ٹونک بچاونس منز مددگار ثابت روزان چھو تت چھو زمین ہن اعتدال برقرار تھاونس منز تے فائدہ سپدان جدید سائنسی تحقیق چھ زمین ہز قدرتی طور قائم حیات برقرار تھاونے باپت حیاتاتی کھادن یعنی ورمی کمپوزٹ تو گھریلو کھادن ہندس استعمالس ترجیح دنچ بھرپور سفارش کران بہارپور گام کس درویش سند سٹھا بجر سری ونان درویش تقدیر بدلان تی تم زمینداری ہز تیز کت ونان یمو ست فصلک ڈیر لگان مگر اکہ دہ درو درویش سند راز نون کسان کال سینٹر پہ زانان بہترین زمینداری ہز پریت کت زمینداری ہند کھ مسلہ تو کسان کال سینٹر پہ پرو زمینداری ہند مہرن ہند صلاح مشور فورن تمی سات پنہ زبان مز کت کر زمینداری نسبت کن تہ صلاح مشور یا سوال خطر لو مفت نمبر 800-800-5551 دوستو ونکس ربی واپ چلان تہ پتہ ربی واپس مزے مختلف فصل پن کھہن مز ووان خاص کر اگر سبزین ہز کت کرو پالک میتھ
گۄگجہِ، گازرِ، یِم سارے سبزی چھِ وٕنکیٚنَس سانٮ۪ن کھہَن منٛز شولہٕ ماران. اَسہِ کیٛاہ کیٛاہ دیکھ ریکھ چھِ وٕنکیٚنَس اَتھ کَرٕنۍ؟ یہِ سوال تھوٚو اَسہِ فیاض احمد صٲبَس برونٛٹھ کَنہِ، یِم زَن اِنچارٕج کِچَن گاڈَن چھِ محکمہ ایٚگرِکَلچَرَس منٛز. فیاض صٲبَن کیٛاہ فرمو در جواب؟ ؤلِو بوزو. دوستو، مُقٲمی غذاہَس منٛز چھُ اَکھ اَہم رول اَدا کَران سبزی، تہٕ سبزی منٛز چھُ اَکھ گٔے موٗلہٕ دار سبزی، بیٛاکھ گٔے ؤتٕر دار سبزی، تہٕ یہِ چھُ مُقٲمی غذاہَس منٛز اَکھ اَہم رول اَدا کَران. اَما وٕنکٮ۪س کیٛاہ کَرو أسۍ، کیونکہِ سبزی وۄپداونہٕ وٲلۍ تہِ چھِ، سبزی کھٮ۪نہٕ وٲلۍ تہِ چھِ، تہٕ سبزی صحیح سبزی، بھرپوٗر سبزی، تَتھ منٛز آنہٕ ژور تہِ بَنان تہٕ بیٚیہِ آسٮ۪س غذٲیی اہمیت تہِ آسہِ صحیح حظ. تہٕ جِناب فیاض صٲب فرماوُن اَتھ مُتعلق حظ. وٕنکٮ۪نَس چھِ اَسہِ یَتھ ربی واپَس منٛز واریاہ قٕسمٕچہِ سبزی یا چھِ لَگٲیِتھ، تہٕ کینٛہہ سبزی بیٲلۍ ہٮ۪کو أسۍ وٕنکٮ۪نَس تہِ لَگٲیِتھ، تہٕ باقٕے چھِ اَسہِ باقٕے یِم سبزیات چھِ اَسہِ تِم چھِ اَسہِ پھِرِمٕژ یا چھِ تِم تیار یا چھِ تِم تیار حظ وٕنکٮ۪نَس گژھان. اَتھ منٛز چھُ اَہم وٕنکٮ۪نَس اگر اَسہِ مَٹر چھُ، یہِ ہٮ۪کو أسۍ حظ وٕنکٮ۪س سبزی دار یُس مَٹر چھُ سُہ ہٮ۪کو أسۍ وٕنکٮ۪نَس تہِ لَگٲیِتھ. مگر تھوڑا بہت چھُ یُس یہِ وٕنکٮ۪نَس موسمی حالات چھِ، خۄشک موسم چھِ، اگر أسۍ یہِ مَٹر حظ وٕنکٮ۪س لَگاوو تھوڑا گژھِ کَتھ تہِ زٔمیٖنَس آسُن حظ. تہٕ بیٚیہِ اگر أسۍ یہِ مَٹر راتَس أکِس تھاوو أسۍ آبَس منٛز وَزوُن، تہٕ تَمہِ پَتَن ہٮ۪کو أسۍ صُبحن حظ یہِ پھِرِتھ، تہٕ کیٛازِ کہِ وٕنکٮ۪نَس چھِ نٔمی ہِنٛز واریاہ کٔمی، تہٕ یُتھ یہِ زیٖوِتھ حظ ہیٚکہِ پوٗرٕ مَٹر. مَٹرَس منٛز چھِ بیٚیہِ اگر اَتھ پٮ۪ٹھٕ آسہِ کینٛہہ گاسہٕ واسہٕ چھُ یا کینٛہہ چھُ آسان پٮ۪ٹھٕ حظ یِم لَنجہِ پَنجہِ آسان، أسۍ ہٮ۪کو اَتھ پٮ۪ٹھٕ تھٲوِتھ ییٚمہِ ساتَن أسۍ بیول حظ لَگو، تہٕ تَمہِ ساتَن أسۍ اگر اَتھ پٮ۪ٹھٕ تھاوو کہِ یُتھ کیٛازِ جانوَر یِم چھِ وٕڑوٕنۍ جانوَر چھِ وٕنکٮ۪نَس چھِ یِم بَچھے تہِ آسان، تہٕ یِم تہِ چھِ یہِ مَٹر کھٮ۪وان، أسۍ چھِ پَتہٕ دَپان یہِ نہٕ حظ زاو نہٕ کِہیٖنۍ، یہِ کھوٚت نہٕ کِہیٖنۍ، مگر یہِ چھُ آسان یِمو مۄکلومُت حظ کھٮ۪تھ. تَتھ چھُ کہِ اگر أسۍ اَتھ پٮ۪ٹھٕ کینٛہہ کَورِنٛگ تہِ کَرو یا نٮ۪ٹ آسہِ، تہٕ تَمہِ سۭتۍ بَچہِ یوٚتَس تامَتھ حظ یہِ زیٚوِ، پَتہٕ ہٮ۪کو أسۍ تَمہِ پَتہٕ اَتھ یہِ پٮ۪ٹھٕ تھوٚد حظ تُلِتھ. بیٚیہِ چھِ اَسہِ وٕنکٮ۪نَس اگر أسۍ پالک تہِ لَگاوو حظ، چاہے کٔنٛڈۍ دار آسہِ یا شالیمار گرٛیٖن چھِ، پالک تہِ ہٮ۪کو أسۍ مارچَس تامَتھ برابر حظ لَگٲیِتھ، کیٛازِ یہِ چھُ سرد موسمکٕے فصٕل، تہٕ اَتھ تہِ گژھِ تھوڑا آسُن کہِ زٔمیٖنَس گژھِ گۄڈٕ کاہ آسُن، نٔمی آسٕنۍ، تہٕ یہِ ہٮ۪کو پَتہٕ أسۍ بیلین اَصٕل پٲٹھۍ لَگٲیِتھ، پٮ۪ٹھٕ اگر تہِ گاسہٕ ہَن تہِ تھاووس یوٚتَس تامَتھ یہِ زیٚوِ، تہٕ یہِ چھُ سردی منٛز تہِ حظ یہِ کھَسان حظ. میٚتھ چھِ اَسہِ لَگٲمٕژ حظ آسان تہِ کہِ تَتھ تہِ چھُ اگر وٕنکٮ۪نَس چھِ موسمی خۄشِک، تھوڑا اگر أسۍ صُبحٕکۍ دۄہلہِ دِمو أسۍ تھوڑا لایٹ اِرِگیشن ہِنٛدۍ، تھوڑا آبرَس ہِنٛدۍ تہِ دِمہوس، یُتھ نہٕ زیادٕ تہِ دِمہوس نہٕ کِہیٖنۍ کہِ ڈٔلۍ سَگ تہِ دِمو نہٕ کِہیٖنۍ یُتھ نہٕ یہِ پَتہ لَگہِ تہِ، تہٕ تھوڑا تھوڑا گژھِ دیُن، کیٛازِ یَتھ چھُ بٲرِش ہُنٛد چھُنہٕ وٕنکٮ۪نَس احتمال کِہیٖنۍ، نہ چھُ پٮ۪وان، تہٕ تَمہِ سۭتۍ گژھِ ہا یہِ زیادٕ اَصٕل یہِ سبزی کھَسہِ. ہاکھ چھُ اَسہِ وٕنکٮ۪نَس جیمڈٲری ہاکھ، سُہ چھِ أسۍ کھٮ۪وان، سُہ چھُ اَسہِ پھیوٗرمُت، تَتھ منٛز چھُ ییٚمہِ ساتَن أسۍ تَتھ ؤتھٕر ہٕنٛز ژَٹو، سُہ گژھِ پوٗرٕ ؤتھٕر حظ ژَٹُن، یہِ گژھِ نہٕ موٗلہٕ سان تہِ کَڑُن کِہیٖنۍ، پَتہٕ ییٚمہِ ساتَن أسۍ ہٮ۪کو اَتھ پٮ۪ٹھٕ ٹَکہٕ تہِ دِتھ، تہٕ یُس یہِ مۄنجیٖن چھِ آسان یہِ تھاوو أسۍ یِتھَے پٲٹھۍ، ییٚمہِ ساتہٕ سونٛت واتہِ تہٕ تَمہِ ساتَن نیرِ اَتھ بیٚیہِ ہاکَن، تَمہِ ساتَن ہٮ۪کون پَتہٕ یہِ موٗلہٕ سان حظ کٔڑِتھ. تِم دوس یِم زَن یہِ حظ یہِ اَتھ یۄس یہِ بیول چھُ بَناوان بیالہِ خٲطرٕ حظ سبزی بیترِ چھِ حظ، تہٕ تِمَن خٲطرٕ کیٛاہ خاص علاج؟ یِم تہِ سبزی بیٲلۍ بَناوان چھِ تَتھ منٛز چھِ أسۍ وٕنکٮ۪نَس چھِ خانیٲری ہاکھ آسہِ، جیمڈٲرۍ ہاکھ آسہِ یا کاوڈٲرۍ چھُ آسان ہاکھ، تِم چھِ اَسہِ وٕنکٮ۪نَس پھِرمٕتۍ حظ، یا اگر کٲنٛسہِ پھِرنٕے چھِ تہٕ وٕنکٮ۪نَس تہِ ہٮ۪کو أسۍ پھِرِتھ حظ، کیٛازِ وٕنکٮ۪نَس چھُ موسمی حالات چھُ خۄشِک، وٕنکٮ۪نَس چھُنہٕ شیٖن پیٖن حظ اَسہِ پیوٚمُت کیٚنٛہہ، أسۍ ہٮ۪کو سُہ پھِرِتھ، مگر تَتھ تہِ چھُ برابر فٲصلہٕ تھاوُن حظ، کُلہِ پٮ۪ٹھ کُلۍ تہِ، قطار پٮ۪ٹھ قطار تہِ، تِم چیٖز گژھن پوٗرٕ تھاوٕنۍ احتیاطَس منٛز، تہٕ بیٚیہِ گژھِ نہٕ اَتھ اگر أسۍ ہاکہٕ بیول لَگاوو تَتھ سۭتۍ آسہِ بیٚیہِ کانٛہہ زٲژ آسہِ ہاکہٕ بیول سۭتی لَگاوو، اَتھ گژھِ اَکھ پَنٕنۍ آیسولیشَن ڈِسٹَنٕس چھِ آسان سۄ گژھِ تھاوٕنۍ، یُتھ نہٕ یہِ کرٛاس بٕتھِ بیول گژھِ اَسہِ کِہیٖنۍ، تہٕ اَسہِ میلہِ معیٲری بیول گژھِ اَسہِ تیار. یا مُجہِ چھِ، گۄگجہِ چھِ، تِم تہِ چھِ اَسہِ پھیٖرمٕژ، تَتھ تہِ گژھِ وٕچھُن أسۍ ہٮ۪کو پھیٖرِتھ وٕنکٮ۪نَس تہِ، تَتھ چھِ أسۍ پوٗرٕ اَکھ سایز اَکھ وٕچھان، تقریٖباً 50 گرٛام گژھِ مُج یا گاز آسہِ، گۄگٕج آسہِ، تِم ہٮ۪کو أسۍ پھیٖرِتھ بیالہِ خٲطرٕ حظ. وۄنۍ اگر مطلب کٲنٛسہِ چھُ سایز حظ وٕنکٮ۪نَس لۄکُٹ حظ چھُ، تَتھ چھُنہٕ سُہ ہیٚکہِ نہٕ پھیٖرِتھ کِہیٖنۍ بیالہِ خٲطرٕ، تَتھ مُتعلق چھُ کہِ موسمی حالات بٕتھِ کِتھ روزُن، سُہ ہیٚکہِ تِم پَتہٕ ییٚمہِ ساتَن وٕنہِ 10-15 دۄہ تِم ہٮ۪کو أسۍ کھٲلِتھ، سایزٕچ بَنے، اگر نَے تَمہِ ساتَن سُہ پھیٖرِتھ ہیٚکہِ تیٚلہِ ہٮ۪کو أسۍ تِم کھہہ منٛز تھٲوِتھ حظ، یَتھ أسۍ دۄبوٕنۍ چھِ پوٗرٕ پٲٹھۍ زٔمیٖندارَن چھِ پوٗرٕ پَتہ آسان، تَتھ چھُ پٮ۪ٹھٕ سُہ اَسہِ ؤتھٕر ژَٹُن، مگر یُس ژَکھ چھُ آسان چاہے گازٕر آسہِ، مُج آسہِ یا گۄگٕج آسہِ، سُہ چھُنہٕ ژَکھ ژَٹُن، تَتھ گژھِ نہٕ زَرٮ۪ر واتُن کِہیٖنۍ،
تہٕ سُہ چھُنہٕ ژَک ہٮ۪تھ تُلُن کِہیٖنۍ، تَتھ چھُ اَسہِ ؤتھرٕے یَتَن ژَٹٕنۍ، پَتہٕ ہٮ۪کو أسۍ کھہہ منٛز تھٲوِتھ، پَتہٕ ہٮ۪کو أسۍ ییٚتہِ فرؤری مارچَس منٛز ییٚمہِ ساتَن موسمی حالات ٹھیٖک آسَن پَتہٕ ہٮ۪کو أسۍ تِم بیٛالہِ خٲطرٕ بیٚیہِ پھیٖرِتھ. بہٕ چھُس تِم چیٖز یِم زَن تۄہہِ فرمووُ یہِ حظ یہِ مَٹر چھُ یا باقٕے یِم زَن وٕنۍکٮ۪نَس أسۍ بیول وَوو، تَتھ منٛز چھُ کیٚنٛہہ خاص ہِدایت تھاوُن کھاد چھِ یا گَرپا بیترِ چھِ تَتھ؟ گَرپا چھِ پَنٕنی پٲٹھۍ ترٛاوٕنۍ، یِتھ پٲٹھۍ کھادِ ہُنٛد ڈوٗل چھُ آسان مَٹرَس چھِ أسۍ ترٛاوان، ڈاے تہٕ پوٹاش چھِ أسۍ ترٛاوان تَتھ حظ، تہٕ یوٗریُک چھِ أسۍ تَتھ واریاہ کَم یہِ ڈوز اِستعمال کَران، کیٛازِ یُس یہِ مَٹر چھُ آسان یہِ چھُ پانہٕ اَکھ یوٗریا زٔمیٖنَس منٛز بَناوان تہٕ یہِ چھُ زرخیز زٔمیٖن بَناوان، تِمَن ہُنٛد چھُ تِمَن تِم کَرو أسۍ پوٗرٕ پٲٹھۍ اِستعمال، کھاد آسہِ گَرپا آسہِ، بیٚیہِ ییٚمہِ ساتَن تہِ مَٹر لَگاوو لاینَن منٛز لَگٲے، بیٚیہِ ووٚن مےٚ گۄڈٕ اگر أسۍ کالہٕ وۄزمُن تہِ تھاوو پَگاہ صُبحن لَگاوو، بیٚیہِ چھِ أکِس جایہِ زٕز ترٛےٚ ترٛےٚ پھٔلۍ ترٛاوٕنۍ حظ، تہٕ یُتھ یہِ زیٚوِ اَکھ یا زٕ پھٔلۍ زٮ۪وان، تہٕ بیٚیہِ چھُ خاص احتمال تھاوُن کہِ اَتھ گژھِ تھوڑا کَوَر روزُن یُتھ نہٕ جانوَر اَتھ نۄقصان حظ واتہِ. پالہِ ہاوسَن منٛز چھِ کَران آز چھُ وقتُک کالو پَرزَن تُہٕنٛز یُس زَن تُہٕنٛزَن یِم زَن ہِدایتَن پٮ۪ٹھ کٔرٕکھ عمل حظ، تہٕ تِمَن پالہِ ہاوسَن منٛز یِمو زَن بیول وُہ یا باقٕے چیٖز وٕے تہٕ تِمَن خاص ہِدایت کیٛاہ چھِ؟ پالہِ ہاوسَن منٛز چھِ اگر اَسہِ بیول آسہِ لَگومُت اَسہِ تھَل رُونہٕ خٲطرٕ، تَتھ چھِ بیٛالہِ یِنہٕ وٕنہِ أسۍ لَگاوان، وٕنہِ ہٮ۪کو أسۍ 1 ڈٮ۪سَمبَر پٮ۪ٹھ اَکثر بیول حظ لَگٲوِتھ، کیٛازِ اَسہِ چھُ بٕتھِ وٕچھُن کہِ مال ییٚمہِ ساتَن أسۍ یہِ پھِرو تَمہِ ساتَن کیُتھ روزِ موسِم حظ، أسۍ ہٮ۪کو 1 ڈٮ۪سَمبَر پٮ۪ٹھ بیول لَگٲوِتھ، مۄنجہِ بیول چھِ، بنٛدگوٗبی چھِ، پھُلگوٗبی بیول چھِ، یِم بیٛٲلۍ ہٮ۪کو أسۍ لَگٲوِتھ، یِتھ پٲٹھۍ أسۍ باقٕے بیٛٲلۍ لَگاوان چھِ نٮ۪بَر کُنَتھ تِتھَے پٲٹھۍ ہٮ۪کو پالہِ ہاوسَس منٛز تہِ لَگٲوِتھ، گاسَن تہِ پٮ۪ٹھ تھاوٕنۍ، اَتھ ہٮ۪کو أسۍ آبہٕ پَمچہِ سۭتۍ تہِ چھِرکاوٕنۍ تہِ کٔرِتھ، یوٚتَتھ تامَتھ یہِ زیٖیہِ. وۄنۍ چھُ ییٚتہِ نَس ییٚمِس پالہِ ہاوُس آسہِ سبزی بَناونہٕ خٲطرٕ، گَرِ وٲلِس چھِ کٲنٛسہِ یا بیٚیہِ چھُ کیٚنٛہہ، تَتھ منٛز ہٮ۪کو أسۍ وٕنۍکٮ۪نَس سبزی چھُ وۄستاق بیول تہِ ہٮ۪کو أسۍ لَگٲوِتھ، اوریک یَتھ أسۍ وَنان چھِ وۄستاق بیول ہٮ۪کو لَگٲوِتھ، یا دانہِ وول چھُ، یا پالک چھُ، یا مٮ۪تھ چھُ، مَٹر چھُ، تِم ہٮ۪کو أسۍ وٕنۍکٮ۪نَس لَگٲوِتھ، تِم سبزی یِم أسۍ فرؤری مارچَس منٛز تہِ چھِ لَگاوان تِم ہٮ۪کو أسۍ وٕنۍکٮ۪نَس لَگٲوِتھ. وۄنۍ دَپو أسۍ نَسا أسۍ لَگاوو بِندی، أسۍ لَگاوو ٹماٹر، تِم لَگَن نہٕ وٕنۍکٮ۪نَس کِہیٖنۍ، کیٛازِ پَنٕنۍ اَکھ چھُ زٔمیٖنَس تہِ اَکھ پَنُن اَکھ درجہِ حرارت، اَکھ گرمی آسان تہٕ نیٚبرٕ تہِ چھُ آسان، ییٚلہِ زٔمیٖنَس تہِ پوٗرٕ پَنُن اَتھ یہِ گرمی آسہِ تیٚلی کھَسَن تِم فصٕل تہِ. أسۍ ہٮ۪کو وۄستہٕ اَکھ چھِ بنٛد یہِ بنٛدگوٗ یہِ مٮ۪تھ چھِ، پالک چھِ، یا ٹیبٕل ریڈِش چھِ آسان تِم مُجہِ، تِم تہِ ہٮ۪کو أسۍ وٕنۍکٮ۪نَس لَگٲوِتھ. خاص ہِدایت چھُ مطلب کہِ اگر اَسہِ زیادٕ باسہِ کہِ زٔمیٖن چھُ زیادٕ خۄشِک، اَسہِ چھِ اَتھ منٛز فصل لَگٲوِتھ، أسۍ ہٮ۪کو تھوڑا لایِٹ اِرِگیشَن دِتھ دۄہلہِ، تیوٗتاہ تہِ چھُنہٕ ڈیلی سَکھ دیُن کہِ یُتھ یہِ راتَس پَتہٕ ٹٮ۪مپریچَر ماینَس منفی درجہِ حرارت چھُ لَگان یہِ لَگہِ، تہٕ یُتھ کہِ اَتھ تھوڑا یُس یہِ فصل چھُ یہِ چھُ خۄشکی منٛز چھُ یہِ کھَسہِ حظ بھرپوٗر، یہِ کھسہِ ٹھیٖک پٲٹھۍ. شُکریہ دوستو. یِم اَسہِ کیٚنٛہہ خاص ہِدایت حظ ووٚن فیاض صٲبَن فرمو کہِ اَسہِ کیٛاہ پَزِ کَرُن سبزی سۭتۍ حظ، چوٗنٛکہِ سبزی بغٲر چھُ سون کھٮ۪ن چٮ۪ن نامُکمل اَڈلیُک آسان، تہٕ لِہٰذا بہٕ وَنہٕ یی کہِ سبزی یِمَن کَتھَن پٮ۪ٹھ پَزِ عمل کَرٕنۍ، تہٕ بیٚیہِ وقتُک کالو گژھِ پَرزناو، تہٕ یِمَن نِش یُن کہِ اگر کیٚنٛہہ کُنہِ قٕسمٕچ مُشکِلات آسَن گژھان پٲدٕ تَمہِ ساتہٕ یُن، اَسہِ ؤنۍتو حظ اَسہِ کیٛاہ سۄ گَرٕ وٲر ٲسۍتَن یا أسۍ اَہن ژور کَماونہٕ خٲطرٕ أسۍ تِجارتی پیمانَس پٮ۪ٹھ سبزی آسو وۄپداوان. دِیِو اِجازت. बीज, कीटनाशक और आज खाद भी, अरे इतना खर्चा कहाँ से? अरे खर्च की चिंता किसे है, मेरे पास है ये किसान क्रेडिट कार्ड। कार्ड? अरे बैंकों द्वारा जारी इस कार्ड से किसान उसकी सीमा तक की रकम कभी भी बैंक से निकलवा सकता है और खेती बाड़ी की सामग्री कभी भी खरीद सकता है। तो हर को भैया एक कार्ड मेरे लिए भी। किसान क्रेडिट कार्ड के लिए नजदीकी बैंक से संपर्क करें اور پائیں ڈھیر سارے لاکھ. ناظرین، سانہِ یَتھ کٔشیٖرِ منٛز چھُ وٕنکیٚنَس وَندٕ چَلان، تۄہہِ چھُ پَتہٕ وَندَس دوران چھِ کیٚنٛہہ خاص بٮ۪مارِ اِنسانَن کیو جانوَرَن لَگان. یوٚتَس تانۍ جانوَرَن ہُنٛد تعلُق چھُ، کیٚنٛہہ تِژھٕ بٮ۪مارِ تہِ چھِ لَگان یِم زَن أمِس جانوارَس واریاہ کَمزور چھِ کَران تہٕ أمۍ سٕنٛز یۄس زَن پیداوٲری صلٲحیت چھِ سۄ چھِ مُتاثر گژھان. یِم کَمہٕ بٮ۪مارِ چھِ یِم کِتھ کٔنۍ چھِ لَگان تہٕ یِہُنٛد تدارُک کِتھ کٔنٮ۪تھ کَرو؟ ڈاکٹر محسن علی غازی صٲب چھِ اَمہِ کَتھِ ہِنٛز باوَتھ کَران یِمَن الفاظَن منٛز.
ناظرین السلام علیکم اس زن تہ پائے چھو کہ ونکس چھ سردی ہن موسم چلان تہ اس کین اس پنس پانس خیال چھ تھاواں تتھے پے پائز اس پرن چاروین ہن تہ خیال تھاون تہ یمن مز کیا بیمار چھ لبنے یوان اس زن اس پز یہن خیال تھاون تہ تمن بیمارن ہن خلاص اس کرن ونکس ڈاکٹر صاحب اس ونکس اس ڈاکٹر صاحب ڈاکٹر محسن غازی یمنن اس بیمارن متعلق اس مطلب پانس مطلب پلو لاگان امس چاروی ہاں سو مطلب یہ کرتے ہیں اللہ تعالیٰ تھوت باڈی کوٹ پن تھرمو ریگولیشن میکنزم سر گھنٹہ پن باڈی میٹابولزم کر چینج ود دا سپیس اس مطلب ٹائم آتن اس فار ایگزامپل اتن یا چوشو سائڈ بند کران یا تاوان کوشش کر کہ ات گھر زیادہ سے زیادہ گرمی پود تم کہ وجہ سے ات نارملی اس وینٹلیشن گھان تم کہ وجہ سے ات ڈیبرس یا بیم پن کاؤ ڈنگ باقی چیز تم کہ وجہ سے امونیا گیسز سلفر گیسز تم ایکوملیٹ گھان تمہ وجہ سے گھان امس چاروس مز یوزلی ریسپریٹری پرابلمز ڈیولپ تو موسٹلی وچان اتنا پن وائرل ڈزیز الگ آپ بیکٹیریل الگ آپ پیرسٹک آپ الگ میٹابولک ڈزیز الگ یہ وائرل ڈزیز ات رسک فیکٹر پرون مطلب یت مجھے زیادہ سسپٹبل گھان اکس چاروس پہ تم گڈنک زن وچو ایف ایم ڈی وائرس یمک ویکسین تہ اویلیبل گھس اس ایف ایم ڈی وائرس مجھے یوزلی ایفتھو وائرس یم سی گھان یہ ڈزیز یہ موسٹلی افیکٹ کر فرام مطلب ریسپریٹری ٹریکس یہ بلڈس مجھے ویریمیا سیٹ کر ویریمیا پہ پنہ ویزیکلس تم یوزلی ڈیولپ گھان ات اورل کیوٹی مز انٹر ڈیجیٹل سپیسن مز امیک پروینشن خاطر اہس ویکسین اویلیبل ٹائم ٹو ٹائم انویسمنٹ ڈپارٹمنٹ دان بوسٹر زیادہ پہ ایئرلی کریں تم ٹائمس پہ مطلب یوزلی کر دم اخ ڈزیز یوزلی سہ گئی انفیکشس بون رائنوٹرکائٹس یہ گھان ہرپیز وائرس اتھ مز زیادہ پرامنٹ گھان امس لائف سٹاکس پہ ات ونٹر سیزنس مز ات یوزلی سمٹمز امک اس لبن تم فرام ریسپریٹری ٹریک اتھ برونکیولز انوالو گھان الویولی گھان انفلمیشن گھان تو سائنس یہ رینائٹس ہکان مطلب امس اس لائف سٹاک اس نش امس رننگ نوز نس مطلب وسان ات اورل کیوٹی مزہ لال امس پشپا امس کفنگ گھان ساس فیور چل یہ ڈہائیڈریٹڈ آپ ونان اس کمپلینٹ ہیت کہ انس گاو نس کھوین امس گو واریاہ ٹائم تو ریزن بیئنگ آسان یہ امس ریسپریٹری ڈسٹرس گمت بیاکھ اکھ ڈزیز یس ات مزان لبن تک مزہ سو بیکٹیریل ڈزیز اگر اس نمو تک مزہ ٹیٹانی یہ گھان گی ٹیٹانی نیز کلاسٹریڈیم انفیکشن گھان بلیک واٹر کلاسٹریڈیم چاوے تک مزہ یہ کلاسٹریڈیم چاوے یوزلی امک سمٹمز لبن تم گھان لیگ مسلز گھان آمت انوالو فرام جی آئی ٹی سوائل بورن آسان تو یہ سوائل پہ تھرو جی آئی ٹی انفیکٹ کر فائنلی کریمپس بنا کرپٹیشن گھان کرپٹیشن ان دا مسلز تو یوزلی آمت مسلز انوالو گھان تو بیم بیکٹیریل ڈزیز تم مزید لبن زن کاف کلاسٹریڈیم بوٹلزم کلاسٹریڈیم ٹیٹنس تو سپیسفکلی پہ میٹابولک ڈزیز میٹابولک ڈزیزن مجھے گوڈنی گراس ٹرینی گھان ات مجھے ڈیو ٹو ڈیفیشنسی آف میگنیشیم اس میگنیشیم اویلیبل آسان یا ارلی مارننگ فیڈنگ کر تم کہ وجہ سے گھان یہ میگنیشیم ڈیفیشنٹ فیڈ دان تو یہ گھان ٹیٹانی ڈیولپ اینمل اس اونر یہ پن یہ چاروے ہاتھ یہ دان ڈاکٹر صاحب امس لارن گھان یہ کومٹو ٹوائز کنڈیشن مز آسان امس کنولشنز گھان ٹرمرس گھان تو فائنلی یہ اس ویلویٹ کر ڈائگنوس پہ واتان تو اس ننان یہ امس ڈیفیشنسی کن مطلب کن گھوم سو ڈیفنیشن میگنیشیم گمت تک ونان گراس ٹیگرس یا ڈاکٹر صاحب تھی ونو اس کے امک ٹریٹمنٹ کیا اس کتھ کن ہیکو یہن چھٹکار پوت مطلب گراس ٹینی مز اگر وچو گراس ٹینی خاطر میگنیشیم سلفیٹ پیوان سب کٹ دین 200 to 200 ایم ایل سب کٹ یا پیوان کیلشیم یا میگنیشیم تھراپی امس انٹروینس سلولی دین تاکہ یہ گھس اینمل ریکور ودن نو ٹائم تو بیاکھ ڈزیز یتھ مجھے یوزلی اگر وچو پیرسٹک انفیسٹیشن یتھ مجھے کنفائنڈ آسان اینملز اینمل ٹو اینمل آسان اوور کراؤڈنگ گھان تمہ کہ وجہ سے اگر سنگل مگر اکس تہ اینملس آسہ کانہہ ٹک انفیسٹیشن یا لائس آسہ سہ چھ ایکسپٹ بیس ٹرانسمٹ گھان تمہ کہ وجہ سے گھان یمن مز آلریڈی آسان ہور ونٹر سیت مطلب ونٹر اوور کراؤڈنگ سیت گمت ات انفیسٹیشن آمچ تمہ وجہ سے ہکان یمن ہیموگلوبن یوریا گھت بیبیشیا ہکان ڈیولپ گھت یور اس اونر ریکویسٹ ہاتھ کہ ڈاکٹر صاحب یہ لائف مطلب گاو امس گو واریاہ ٹائم یہ دان پیشاب سیت خون تو اس پہ یہ بلڈ سمیر ٹیسٹ کرنا اتنا نینا یہ بیبیشیا پازٹو تو ریزن گمت ٹک انفیسٹیشن یمن اوور کراؤڈنگ کہ وجہ سے ٹک انفیسٹیشن گمت اتھ بیاکھ اکھ کنڈیشن ات سیت یوزلی دان گاس اتھ گرین گاس اویلیبل
آسان کہین تم دانہ گاس سے آسان سہ یوزلی آبس مزے گوم تیار تمہ کی وجہ سے فیشو لگس تک مجھے زیادہ تو جس کی یم کی وجہ سم وچان لبن کہ ان میں فیکل سیمپل ایگزامنیشن کرنا فیشو لا پازٹیو سہ فرٹلٹی ڈسڈرس تریٹ یا اینسٹرس گھنٹہ ہاں پراپرلی ہیٹ ایکسپریس کرت کہین یا یوزلی ونٹر سیزن من اس نش کیسز فالیکولر سسٹس آسان تم موسٹلی ڈیولپ تمہن مجھے بورن زیادہ خیال تھا ونکین نیو بورن اس نیو بورن کاف اگر امس مجھے کھانا ڈفکلٹی باسی اگر یہ ریسپریٹری ڈسٹرس آپ زکام آپ کھیت تہ پرابلم امیجیٹلی کرنے پنس ویٹنری ڈاکٹر ست کنٹیکٹ تو بیس گھس ٹائملی ٹائم مطلب اس نیو بورن آپ گھس کولسٹرام مطلب امیجیٹلی ودن 62 hours آف برتھ گھن ملن بی وشنیر اس انتظام سہ تھا بٹ گیس بخار بخار مطلب روڈ کرنے امکے بدلے سے واٹر بوٹلس بلینکٹس یوز کرنے ٹائم ٹو ٹائم گان اسان سہ کلین کرن تک گھن ڈیبرس ایکوملیٹ گھن کی تمہیں وجہ سے گیسز گھان تک ایکوملیٹ سہ گھن گھن کی بیس موسٹ مطلب امپورٹنٹ چیز اکھ سہ گو ڈورمنگ ڈورمنگ یم کی وجہ سے پیرسٹک انفیسٹیشن یا فیشولا یا باقی چیز گھان امن سے فرٹلٹی پہ اثر پہ یا باقی سیکنڈری مطلب انفیکشن گھان اروڈ تمیک تھو خاص خیال تو یہ گھر ژور لٹ رتس مزین کر بس یہ میون میسیج مطلب یہ شکریہ ڈاکٹر صاحب تو یہ اسیو تو ناظرین وچھان کہ اگر تو یہ یمن کتھن پر عمل کریو تو تو ہیکیو پنن چاروائن ہند اصل پر خیال تھے خوشبو کی پھہار میں سواد کی بہار میں ترقی کی تانوں میں کھلتی مسکانوں میں ہرے بھرے پودوں میں بڑے بڑے سودوں میں مدھر بھن بھناہٹ میں خوشیوں کی آہٹ میں این ایچ ایم باغبانی مشن ہماری چاہت آپ کی مسکراہٹ دوستو یہ سون ازیک پروگرام یت مز کوشش کر تہ تان زانکاری واتن چاہے سہ زمین زراعت آس یا سن چاروائے آن تاکہ تھی سپدی مستفید ونکینس یت ان شاء اللہ آئندہ سپدی تہ ملاقات بہو اللہ تعالیٰ سوال تو دیو اس ونکینس اجازت السلام علیکم